ہیلو جانو، ہاں، آپ کہاں ہو؟ کَتہِ چھُکھ وٕنکٮ۪ن؟ کَتہِ چھُکھ تَپالہِ؟ مےٚ ووت ییٚتٮ۪ن واریاہ ٹایم پرٛاران۔ ہُتہِ دوٚپ تِم سنٛگہٕ ناگ نِش ییٖزِ۔ گَرِ آسٮ۪م بَب تہِ پرٛاران، ہُپٲرۍ چھِم چاروایَن تہِ ترٛیش دِنَے۔ نہ، ییٚکیٛاہ ووتُس ہے، ژےٚ چھے آسان ہمیشہِ یِہوٚے بامبر۔ گَرِ أنِم ژوٗرِ ژوٗرِ بایِک کٔڑِتھ۔ اوکے، اچھا کیا ژےٚ أنِتھ بایِک سۭتۍ۔ وۄنۍ ترٛاوکھ مےٚ ژٕ گَرِ یَپٲرۍ، مجھے گھر میں چھوڑنا پھر گیٹ کے پاس، ہاں؟ تُل، کینٛہہ چھُنہٕ پَرواے، بہٕ ترٛاوَتھ ژٕ عٲش کٔرِتھ گَرِ، مگر رۄپیَن 500 ترٛٲوزِ یَتھ تیٖل۔ اوکے جانو، وارٕ وارٕ پٔکۍ زِ، دَب لَگی لَگے رَتھ چھے۔ تُل، ییٚکیٛاہ ووتُس أتی سنٛگہٕ ناگ نِشی، پرٛٲرۍ زِ، بوٗزتھا؟ ییٚتہِ نہٕ اُکُن یُکُن ڈٔلِکھ۔ دوٚپمَے، یوٗتاہ ٹایم کیٛازِ لوٚگُے؟ ژےٚ چھے پَیی، مےٚ چھِ گَرِکۍ آسان ژھانٛڈان۔ نَے، بہٕ کیٛاہ جنگی جہاز چھُسا؟ أتی آس گَرِ، أتی وات یور۔ یہِ وَن تَم پالک أنۍتھا مےٚ رٔنِتھ؟ دوٚپمَے، اَسہِ اوس نہٕ تیٖلٕے گَرِ، بہٕ کَتھ اَنہٕ ہا پالک تہٕ اَنہٕ ہا یور؟ نَے، میٚژِ تیٖل ترٛٲوزِ ہَس۔ دوٚپمَے، وۄنۍ اوس اَز ضروٗری۔ تَمہِ سۭتۍ پھَٹہِ ہَکھ تَمہِ میٚژِ تیٖلہٕ سۭتۍ، نار ہیٚیہِ أنٛدرٕ۔ نَے، مےٚ نَے گژھِ نہٕ کِہیٖنۍ، مےٚ نَے چھَنہٕ کٕہٕنۍ بٮ۪مٲرۍ پوران۔ او شیبرا، ہُم کٕم ہوٚتۍ حظ؟ ہو، یہِ حظ چھِ ییٚتنَس جوٗرۍ۔ مےٚ باسان، یِم چھِ سَمکھٕنہِ آمٕتۍ۔ اَوا، مےٚ تہِ باسان۔ ژٕ تُل ڈنٛڈٕ یِمَن، تُل ڈنٛڈٕ یِمَن۔ والو أسۍ چمڑٕ۔ ژٕ وَن تہٕ مےٚ، ٲسَس کیٛاہ مُشُک چھُ یِوان؟ یہِ حظ چھُ پٔرفیوٗم۔ تہٕ مےٚ کُن ترٛاو مُشُک۔ نَے، کیٛاہ چھَکھ مُشُک ہٮ۪وان؟ ژےٚ مَرے بٕے اگر نہٕ مُشُک ترٛووُتھ۔ ہے، تھَے وۄنۍ ہَتَے۔ ترٛاو وۄنۍ۔ ہے، کَتھ ژےٚ قسم ہاوان؟ ژٕ چَندٕ یُکُن۔ ہے، تھَلے اور کیٛاہ چھُے اور چَندَس؟ بٕے مےٚ ہا چَندٕ یُکُن۔ نَے، آسہِ زَن کینٛہہ اَتھ منٛز۔ ہا ژٕ چَندٕ۔ ہاے خۄدا۔ یہِ کیٛاہ چھُ یَتھ منٛز؟ یہِ حظ چھُ چیٖزا اَکھ، گولڈن وَنان اَتھ۔ یہِ کَتھ لَگان؟ یہِ چھُ کرونا وایرس نِش بچان اَمہِ سۭتۍ۔ خبر کیٛاہ نشہٕ چھُے وۄنۍ، وۄنۍ چھِ بدل بدل نشہٕ لٲگمٕتۍ کرٕنۍ۔ ژےٚ چھیا پتہ جانو، یتھ علاقس کیٛاہ بیٚیہِ، ییٚتہِ چھِ مےٚ ہنٛگ تہٕ منٛگ ہارٹ ژلان۔ دوٚپمَے کینٛہہ چھُنہٕ پرواے، اَسہِ چھُنہٕ کینٛہہ پرواے، ژٕ کیٛاہ چھُکھ کھوژان ہنٛگ تہٕ منٛگس پٮ۪ٹھ؟ اَہنہِ یی ؤنۍ ؤنۍ دیٛانٲوۍ تٔمۍ اوترٕ تِم پٲزار۔ او یپٲرۍ ہو، کتہِ کُس چھُکھ؟ وۄتھ تھوٚد۔ کتہِ کُس چھُکھ؟ وۄتھ تھوٚد۔ وۄتھ تھوٚد۔ لایمہٕ۔ وَن، کتہِ کُس چھُکھ؟ لایمہٕ، لایمہٕ۔ چھُکھ کتہِ؟ بہٕ ہسا ییٚتی روزان۔ او، کیٛاہ چھُکھ ییٚتہِ روزان؟ کیٛاہ چھُکھ ییٚتہِ؟ ہے بیا، أمِس لاے بیا۔ ناو کیٛاہ چھُکھ؟ ہے بیا، أمِس مہ سا لاے بیا۔ وَلہٕ یِکُن وۄتھ۔ ہے بیا، أمِس مہ سا لاے بیا۔ او، کیٛاہ ہے، نیرِ یپٲرۍ۔ وَن، مٲلِس کیٛاہ چھُے ناو؟ مٲلِس کیٛاہ چھُے ناو؟ ہے، یہِ کیٛاہ فُٹ بال چھا؟ ہے بیا، أمِس مہ سا لاے بیا۔ ہے بیا، لاے۔ ہے لوٚگ۔ ژےٚ چھے نِکاح أمِس سۭتۍ؟ رُک اکھ سیکنڈ، وَلہٕ یوٚتَس۔ ہے، یہِ ہسا چھِ لڑکی، ژٕ کیٛاہ أمِس لایان؟ بیٚہہ پتھر۔ او، یپٲرۍ کر صفٲیی، یپٲرۍ، مےٚ کُن وٕچھ، مےٚ کُن وٕچھ، ہے، بہٕ کھٮ۪متھ وۄنۍ۔ ہے، أمِس مہ کر کینٛہہ، ہے۔ أمۍ آسی گرِکٮ۪ن دوٚپمُت، بہٕ گژھٕ کاپی اَننہِ۔ او، یپٲرۍ ہو، نِکاح چھُے أمِس سۭتۍ؟ ہے، بہٕ کیٛاہ نِکاح ہاوَے ژےٚ؟ تیٚلہِ کیٛاہ چھُکھ کران ییٚتٮ۪س؟ مےٚ ہسا لاو أمِس سۭتۍ۔ ہے، ژےٚ چھا لاو أمِس سۭتۍ؟ لاو، لاو چھُوا؟ لاو چھُوا؟ تۄہہِ کوٚروٕ یہِ سون ماحول ختم۔ یتھ نہ بنیو فصل تہِ یِہُس۔ یہِ دِیِو نظر۔ تَلہ یُکُن ترٛاو نظر، یتھ گوٚو کیٛاہ؟ تُہۍ کیٛاہ کران ٲسِو ییٚتٮ۪س؟ ہے وَن۔ بھاے، یتھ گوٚو داوُکھ، مےٚ کتھ چھُکھ بارِ کھالان؟ وَن مےٚ ییٚتٮ۪س کیٛاہ اوسُکھ کران؟ ہے، کر صفٲیی اصل۔ ہے، گۄڈٕ نِکل یور۔ کڑ أمِس پھل، ہے۔ اگر بار دُبار مےٚ ییٚتہِ وٕچھُکھ نا، اگر مےٚ بار دُبار ییٚتہِ وٕچھُکھ، بوٗزتھا، فِکرِ دار ہو۔ بھاے، کمرس لوٚگ، قرآنس پتہٕ لوٚگُم کمرس۔ ہو، ژھۄپہٕ کر، بہٕ کڑے أچھ۔ ہے، ژےٚ دوٚپُے نا ڈرامہ وۄنۍ لاگہِ ییٚتٮ۪س، ڈرامہ ناے، ڈرامہ ناے، ہے، ڈرامہ ناے، ڈرامہ ناے ییٚتہِ۔ ہو، یپٲرۍ وَن۔ ہو، ژٕ کر کیمرہ، کر کیمرہ۔ تُل یِمن ویٖڈیو، تُل، تُل ژٕ ویٖڈیو، أسۍ چھِ کھالان فیس بُکس تہِ۔ تُل ویٖڈیو۔ او بھاے، ویٖڈیو مہٕ تُل، مہربٲنی کٔرِتھ، أسۍ گژھو بدنام۔ کیٛاہ بدنام؟ بدنام کیٛاہ گژھکھ؟ ہے، ژٕ ہے، ژٕ ہے، ژٕ ہے۔ کالا۔ کر نہ سۭتۍ۔ مارِ۔ مارِ تہٕ مارِ اوٗرۍ، پتہٕ کیٛاہ؟ کر سا۔ کالا۔ اے، ویٖڈیو مہٕ تُل، ہو، ویٖڈیو مہٕ تُل۔ او، کیٛاہ ویٖڈیو مےٚ نِش پھسکھ پتہٕ کُنہِ ساتہٕ۔ کیٛاہ پھسکھ، کیٛاہ پھسکھ؟ کیٛاہ پھسکھ؟ موجے، گۄڈٕ ژٔٹِم۔ ہیلو غوثی، ہے کر جلدی، بہٕ آسی پرٛاران أتھی۔ ہے تُہنٛدسٕے محلس منٛزٕے أتھۍ بنڈس نِش چھُس، وَل جلدی، پتہٕ وٕچھ ییٚتِس کانٛہہ، وَلہٕ جلدی۔ کتہِ چھا؟ ہے کر جلدی، ژیر گژھِ۔ آ، آ، وٕچھ مےٚ کٔے، وَلہٕ، وَلہٕ، وَلہٕ جلدی، جلدی پہم۔ کُس مُصیٖبت چھِ، ٹایمہٕ بلاے دِوان۔ السلام علیکم۔ وعلیکم السلام، ٹھیٖک پٲٹھۍ چھکھا، اصل پٲٹھۍ چھکھا؟ اہن حظ ٹھیٖک، تُہۍ چھِوا ٹھیٖک؟ اوا ٹھیٖک پٲٹھۍ۔ ژٕ وَن تہٕ مےٚ اکھ چیٖز، ژٕ کیٛازِ چھکھ کمزور گٔمٕژ؟ کیٛاہ وَنو، گرِ چھَنہ کٲم آسان واریاہ۔ ییٚتہِ چھِ سٲرٕے کٲم مےٚ پٮ۪وان پانے کَرٕنۍ۔ نہ، کیٛاہ کٲم چھِ پٮ۪وان کَرٕنۍ؟ کیٛاہ کٲم چھِ پٮ۪وان کَرٕنۍ؟ وارِ منٛز، باغس منٛز۔ نار لاگُن تُہنٛدِ وارِ۔ ژٕ مۄکلایَکھ پَنُن پان أتھۍ گرس منٛز، پَتہٕ کیٛاہ کَرَکھ سانہِ؟ دوٚپمَے تھاو وۄنۍ ترٛاو سورُے أتھۍ، خانٛدر کر کَرَکھ مےٚ سۭتۍ؟ تہٕ بہٕ چھُس وُنہِ لۄکُٹ، فی الحال کَرو أسۍ 5-7 ؤرِین لَو، پَتہٕ وٕچھو خانٛدرُک، پَتہٕ سونٛچو تَمیُک۔ اے، بیٚیہِ سَمکھان چھِ ژےٚ کیٛاہ پرٛابلِم چھے کینٛہہ گژھان؟ أسۍ چھِ مِلان جُلان یِتھَے کٔنۍ یَپٲری۔ کیٛاہ ہو، ژٕ ما چھُکھ سُے یُس یَوٕ مےٚ سۭتۍ اوس؟ ژےٚ کیٛاہ پرٛابلِم چھے کینٛہہ؟ کیٛاہ پرٛابلِم؟ کیٛاہ پرٛابلِم؟ کیٛاہ پرٛابلِم؟ ژٕ کیٛاہ بیٚیِس کَرَکھ نصیحت؟ ژٕ پانہٕ تَمہِ کھۄتہٕ بدتر۔ گۄڈٕ کیٛاہ کَرو أسۍ نصیحت؟ أسۍ چھِ پانہٕ غلط آسان، بیٚیِس بیٚہوان نصیحت کَرٕنۍ۔ گۄڈٕ گژھِ پننِس پانَس منٛز چینج یِنۍ، اَدٕ چھُ بیٚیِس کَرٕنۍ نصیحت۔ اپنے کردار پہ ڈال کے پردہ اقبال، ہر شخص کہہ رہا ہے زمانہ خراب ہے۔